Assalamu alaikum and welcome to our new talk, new lesson based on one of the most famous plays of Shakespeare, the longest drama, and you may get it, and this is Hamlet. And if you want to go for the introduction of Hamlet, the resources Shakespeare did use, or the plays, those were available at that time, or the political situation of Queen Elizabeth, who had already completed some 30 years. And you just go to our introductory lecture, and I will directly start, and I will just explain you first. And before that, I would like my viewers to note my address, bukharihamid786@gmail.com. And every part is divided into two parts. The first part is explained in my own native language, which we have translated. I have translated this play, and you can get our audio talks also, how to read the whole play, the pronunciation of the words, and you can go for audio talks. And this one will be based on video, and every part is divided into two parts. First part is explained in our own native language, and the next part is explained in English, to summarize that. And let me start. أزِچ ٹاک چھِ اَسہِ شیکسپیئرنہِ اکھ مشہوٗر شاہکار ہیملیٹس پٮ۪ٹھ، یُس ٹریجڈی چھےٚ شیکسپیئرٕنۍ تہٕ ساروی کھۄتہٕ بٔڑ پلے چھےٚ۔ بہٕ وَنہٕ تۄہہِ، کم و بیش ٲسۍ کویٖن ایلزبتھن 40 ییٲرٕس کٔرمٕتۍ کمپلیٖٹ، تہٕ تَمہِ وقتٕچ پولیٹیکل سچویشن کیٛاہ ٲس تہٕ کُس بَنہِ ہے نوٚو کِنٛگ، کویٖن، تہٕ تٔمِس اوس نہٕ پَنُن کانٛہہ اولاد، تہٕ شیکسپیئرن تھوٚو سُہ تہِ مد نظر۔ تہٕ شیکسپیئرنہِ وِزِ ٲسۍ کینٛہہ گرٛیٖک سنیکن پلے، سنیکس سٕنٛدۍ 13 ٹریجڈیز، سورس چھُ اَسہِ یِوان تَتہِ تہِ اَتھِ، یا تھامس کِڈ سٕنٛز ہیملٹ۔ تہٕ یہِ تہِ شیکسپیئرس سپدیو، یہِ تہِ شیکسپیئرس مُمکِن سپدیو، تٔمۍ کٔرۍ حٲصِل ریسورسز۔ تہٕ یِم ریسورسز ٲسۍ، یِم ٲسۍ بڑٕ ہیلپفُل شیکسپیئرس۔ تہٕ یہِ ٹریجڈی، یہِ چھِ وُنہِ تہِ فلمایز گژھان۔ تہٕ آز کرو أسۍ سٹارٹ۔ یُس یہِ چھُ ہیملٹ، یہِ آیہِ 1600س منٛز لیکھنہٕ، اور کینٛہہ چھِ وَنان 1601۔ تہٕ یُس یہِ پلے چھُ ہیملٹ، أزِچ ہیملٹ، یہِ چھُ ڈِوایڈ پانٛژن ایکٹن منٛز، تہٕ پرٛٮ۪تھ کانٛہہ ایکٹ چھُ ڈِوایڈ ڈِفرنٹ سیٖنن منٛز۔ تہٕ أسۍ کرو أزیُک سٹارٹ، فرسٹ ایکٹ گژھان سٹارٹ۔ تہٕ أسۍ پرو ڈایلاگس، یِم تہِ اَسہِ تۄہہِ خٲطرٕ، اَمہِ خٲطرٕ پریکٹس، اَمہِ خٲطرٕ تُہُنٛد ڈایلاگس پران چھِ ٹیکسٹ بیسڈ، تُہُنٛد گژھِ پرننسیشنہِ پٮ۪ٹھ دھیان دیُن۔ تہٕ سٹارٹ چھُ گژھان أکِس محل خانس ڈینمارکس منٛز، تہٕ محل خانس نیٚبرٕ کنہِ چھُ اکھ پوسٹ، ملٹری پوسٹ، ییٚتٮ۪تھ ملٹری پیپل، سولجرس، تِم چھِ پنٕنۍ ڈیوٹی دِوان۔ تَتھ چھُ ناو ایلسنور، یُس یہِ محل خانُک قلعہٕ چھُ آسان۔ تَتھ چھِ اکھ پہاڑی آسان نزدیٖک، اکھ تھٔز پہاڑی۔ تہٕ اَتھ چھُ گژھان گۄڈٕنیُک جملہٕ سٹارٹ۔ تہٕ بارنڈو یا برناڈو یُس چھُ آسان، سُہ چھُ وَنان، "Who is there? Who is there?" Scene first. تہٕ یُس یہِ "Who is there" چھُ، یہِ چھُ گۄڈٕنیتھٕے خوف کران پٲدٕ، کیازِکہِ اَنہِ گوٚٹ چھُ آسان، روتُل چھُ آسان، رٲژ سٕنٛز چھِ آسان 12 بجیمٕژ تہٕ بیٚیہِ چھُ واریاہ تۭر آسان۔ تہٕ "Who is there؟" اَمہِ سۭتۍ چھِ اَسہِ زٕ مطلب نیران، ییٚلہِ کہِ پلیس منٛز چھُنہٕ اَسہِ گۄڈٕ یِوان اَتھِ کینٛہہ، مگر پننٮ۪ن ویورن وَنو أسۍ کہِ اَتھ ڈینمارکس پٮ۪ٹھ اوس شاید حملہٕ گژھن وول، تہٕ تَمہِ کُے خوف ما اوس یِمن سولجرن، تہٕ یِم ٲسۍ ایلرٹ، تہٕ یِم ٲسۍ پنٕنۍ ڈیوٹی دِوان، یِم ٲسۍ ڈیوٹی پٮ۪ٹھ تعینات۔ توے ووٚن برناڈو یِوان یِوان وَنان چھِ، "Who is there?" تٔمِس باسے شیڈو باسے، تٔمِس کیٛاہ باسیو؟ تٔمِس باسیو خوف۔ تہٕ بیٚیہِ تہِ اوس کیٛاہ تام خوف، سُہ وَنو أسۍ بُتھِ، پلے وَنہِ پانے کُس خوف اوس۔ تہٕ یُس یہِ فرانسسکو چھُ آسان، تہٕ فرانسسکو چھُ أمِس وَنان، دَپان چھُس، گوٚو گۄڈٕنیُک کیریکٹر توٚر اَسہِ فِکرِ برناڈو، اینڈ برناڈو اینڈ فرانسسکو چھُ وَنان، دَپان چھُس، "نہیں، answer me, answer me." Stand and unfold arms, stand and unfold arms. یِم چھِ گژھان یِتھَے کٔنۍ شروٗع۔ تہٕ برناڈو چھُ وَنان، "Long live the king, long live the king." تہٕ فرانسسکو چھُس وَنان، "برناڈو؟" ہُہ چھُ وَنان برناڈو، "ہے۔" فرانسسکو وَنان، "You came most carefully upon your hour. You came most carefully upon your hour." تہٕ برناڈو چھُس وَنان، "This now struck 12, get thee to bed, Francisco." Francisco چھُ وَنان، دَپان چھُس، "For this relief, much thanks. 'Tis bitter cold and I am sick at heart. I am sick at heart." تہٕ یِتھُے گژھان چھِ لاین شروٗع، برناڈو چھُ وَنان، "Who is there?" تہٕ ہُہ چھُ وَنان، "مےٚ وَن سا گۄڈٕ ناو کُس چھُ؟" خوف چھُ برناڈو چھُس وَنان۔ تہٕ فرانسسکوس چھُ پانَے تَران فِکرِ، دَپان چھُس یُتھُے برناڈو چھُ وَنان اَکھ کوڈ اَکھ، "Long live the king"، تہٕ برناڈو چھُ وَنان، "فرانسسکو"، برناڈو چھُ وَنان، "یہ"، پھرٛکھ ہیوٗ ترٛاوان۔ ٹھیٖک؟ تہٕ اَمہِ پَتہٕ چھُ وَنان، دَپان چھُس فرانسسکو، دَپان چھُس، "ژٕ آکھ بَڑٕ ٹایمَس پٮ۪ٹھ کہِ، تہٕ بہٕ تہِ اوسُس زبردست، زَن تہِ اوسُس بٮ۪مار، تۭر ٲس، واریاہ ٲس۔" تہٕ وۄنۍ چھُ أمِس برناڈو وَنان، دَپان چھُس، "ژٕ کَر کٲم، ژٕ نیر، ژٕ نیر۔" مگر یہِ چھُ أمِس وَنان نیران نیران اَکھ۔ تہٕ اَمہِ پَتہٕ چھُ یُس فرانسسکو چھُ آسان، یہِ چھُ نیران، تہٕ ہُہ چھُ أمِس وَنان، دَپان چھُس، "آز ما یی اورٕ بیٛاکھ اَکھ سولیجَر، تٔمِس چھُ ناو مارسِلَس، تہٕ تٔمِس سۭتۍ یی ہروشو۔" یہِ چھُ نیرٲنی تہٕ بیٚیہِ چھُ وَنان، "Who is there?" تہٕ شاید چھُس وَنان، "ہُہ کیٛاہ آیہِ تِم؟" تہٕ اَتہِ چھُ سَمکھان مارسِلَس، چھُ أمِس وَنان، دَپان چھُس، "بَڑٕ وفادار سولیجَر چھُکھ ژٕ۔ اے وفادار سولیجَرا، ژٕ وَن تہٕ اَسہِ کہِ چانہِ جایہِ کُس روٗد وۄنۍ ڈیوٗٹی پٮ۪ٹھ تعینات؟" یہِ چھُ وَنان، "تَتہِ چھُے برناڈو تہٕ سُہ چھُ ڈیوٗٹی پٮ۪ٹھ تعینات۔" تہٕ یہِ چھُ أمِس وٮ۪لکَم کَران تہٕ یہِ چھُ أمِس کَران الودٲعی، یہِ چھُ گژھان گَرٕ، یہِ چھُ گژھان شۄنٛگنہِ۔ تہٕ اَمہِ پَتہٕ سَمے یِم وۄنۍ ترٛےٚ کیریکٹٲرٕس۔ گوٚو وُنِس تام وٕچھ اَسہِ کیریکٹر، اَکھ وٕچھ اَسہِ برناڈو، بیٚیہِ وٕچھ اَسہِ فرانسسکو، تہٕ بیٚیہِ آو اورٕ مارسِلَس، تٔمِس سۭتۍ چھُ بیٚیہِ اَکھ نفر ہروشو۔ تہٕ یُس یہِ ہروشو چھُ، یہِ کُس ہروشو چھُ؟ ہروشو چھُ اَکھ سکالر، اَکھ سکالر۔ تہٕ شاید یِم یِم سولیجٲرٕس چھِ، یِمن چھُ کیٛاہ تام چیٖز وٕچھمُت، تہٕ وۄنۍ کَرو أسۍ بیان۔ یِم چھِ کَران ہروشوَس پَنٕنۍ پٲٹھۍ بیان، دَپان چھُس کہِ اَسہِ ہسا وٕچھ کنٹِنیوسلی دۄن دۄہَن لگاتار وٕچھ اَسہِ اَکھ گوسٹ، تٔمۍ سُنٛد روح، تٔمۍ سُنٛد سپرِٹ یِوان۔ تہٕ وۄنۍ چھُ اَسہِ بُلوومُت ہروشو۔ شاید شیکسپیر وَنان کہِ اَتھ زمانَس منٛز اوس سکالرَن بَڑٕ عزت یِوان کرنہٕ۔ تہٕ سکالرَن اوس بَڑٕ عزت یِوان کرنہٕ۔ تہٕ تَوَے چھُ شیکسپیرَن ہوومُت کہِ سولیجٲرٕس تہِ پَنُن پان ڈِپٮ۪نٛڈ کران سکالرَن پٮ۪ٹھ۔ شاید سکالرَس سۭتۍ ما کَرِ یہِ کَتھ۔ کُس کَرِ کَتھ سکالرَس سۭتۍ؟ یُس یہِ گوسٹ چھُ۔ گوٚو، یِم اَسہِ کیریکٹٲرٕس وٕچھ اَسہِ، اَکھ وٕچھ اَسہِ برناڈو، نمبر 2 وٕچھ اَسہِ فرانسسکو، ترٛیٚیِم وٕچھ اَسہِ مارسلس، ژوٗرِم وٕچھ اَسہِ ہروشو۔ تہٕ کمو کوٚر بیان؟ دۄیو سولیجرو کوٚر بیان، دوٚپہَس، ہے، اَسہِ ہسا وٕچھ اکھ گوسٹ سُنٛد سپرِٹ، تہٕ سُہ ما یی، رٲژ سٕنٛز 12 بجے آو سُہ، مگر سُہ چھُ بڑٕ خوف۔ یِم چھِ أمِس وَنان، تٔمۍ سٕنٛز شکل چھِ زَن تہِ کِنٛگَس سۭتۍ رَلان، تٔمۍ سٕنٛز شکل چھِ زَن تہِ کِنٛگَس سۭتۍ رَلان۔ تہٕ یِم چھِ پانہٕ ؤنۍ ڈِسکس کران، تہٕ وۄنۍ چھُ مارسلس برونٛہہ کُن پٔکِتھ، تہٕ مارسلس چھُ وَنان، دَپان چھُس، مارسلس چھُ وَنان پننٮ۪ن یِمن پننٮ۪ن دوستن، دَپان چھُس، مارسلس چھُ وَنان أمِس، یُتھُے یِمو وُچھ، یِم چھِ کَتھ کَران، تہٕ مارسلن گوٚو کٲم، دَپان چھُس، یِتھ پٲٹھۍ یِنہٕ برونٛہہ، تۄہہِ وَنہٕ بہٕ ڈایلاگ، اَتھ چھُ اِمپاٹنٹ اَتٮ۪تھ اَکھ کوٚرمُت استعمال، کوٹ اَکھ کوٚرمُت استعمال۔ یُتھُے مارسلس تہٕ بیٚیہِ ہروشو چھُ یِوان، مارسلس چھُ وَنان، "What is this thing? Is this thing appeared again tonight?" یعنی کہِ چھُ أمِس کیٛاہ تام ہٮ۪س دِوان مارسلس، کٔمِس؟ برناڈو یِنہٕ وِزِ۔ کیٛاہ سُہ گوٚوا بیٚیہِ آز ظٲہِر؟ تہٕ برناڈو چھُس وَنان، "I have seen nothing, I have seen nothing." مےٚ نسا وُچھ نہٕ وُنِس تام کٕہٕنۍ۔ تہٕ اَمہِ پَتہٕ چھُ کَران کٲم، یُس یہِ مارسلس چھُ اَمہِ پَتہٕ، یہِ چھُ وَنان، کَران، یِم چھِ پانہٕ ؤنۍ کَتھ، یُس مےٚ تۄہہِ وُنۍ ووٚن، یِم چھِ گوسٹَس مُتعلِق کَتھ کَران، تہٕ أتھۍ سۭتۍ چھُ مارسلس وَنان، دَپان چھُس، "Peace, break thee off, break thee off. Where it comes, for where it comes, look where it comes again, look where it comes again." یہِ چھُ وَنان ہُمن دۄن، دَپان چھُس، "وٕچھِو، سُہ آو بیٚیہِ، سُہ آو بیٚیہِ۔" گوٚو، یِم گٔے حٲران، یِم گٔے خوف زد، اَتہِ گوٚو خوفُک ماحول پھٔہلیو سٲرسٕے، کیٛازِکہِ یہِ چھُ نیچرلی شیکسپیئرن کوٚر سٹارٹ خوفہٕ سۭتی، یُتھُے گوسٹ آو، روتُل اوس، تۭر ٲس، تہٕ خوف گوٚو ظٲہِر، اَنہِ گوٚٹ اوس، تہٕ یِم چھِ کران، دَپان چھِ، اَسہِ ہسا، اَمہِ برونٛہہ چھِ آسان یِمو آلریڈی کٔرمٕژ کَتھ، اَسہِ ہسا وُچھ تَمے وِزِ گوسٹ یِوان، ییٚمہِ وِزِ ویسٹَس، مغرب کِنۍ، سُہ تٔمۍ ستارٕچ ذِکِر کٔر أمۍ، سُہ ستارٕ چھُ یِوان اَتھِ، تَمِچ ذِکِر کٔر تِمو۔ گوٚو، یِم چھِ رَلاوان علمِ نجوٗمیَس تہِ اَتھ سۭتۍ، گوسٹَن ہٕنٛدِس یَتھ سۭتۍ، سوسایٹی منٛز یِم نارمٕز، سوسایٹی منٛز یِم اَسہِ کہاوتہٕ چھِ اَسہِ بوزمٕژ، تُہۍ وٕچھِو برونٛہہ کُن، تِم تہِ چھِ رَلاوان شیکسپیر یَتھ سۭتۍ۔ شیکسپیرَن چھُ اَکھ زبردست یہِ کامیٲبی کٔرمٕژ، تہٕ شیکسپیرن یِم ٹیکنیٖکٕس چھِ کَرِمَژ استعمال، تَمہِ سۭتۍ چھُ گۄڈٕنِکۍ پٮ۪ٹھَے خوف گژھان ظٲہِر اَتھ ٹریجڈی منٛز۔ یُتھُے آو، کیٛاہ ووٚن مارسلن؟ "Peace, break thee off. Look where it comes again." تہٕ وٕچھِو، سُہ چھُ بیٚیہِ یِوان، بارنڈوڈس چھُ وَنان، یُتھُے بارنڈوڈس تہِ پیٚیہِ نظر، تہٕ یہِ چھُ وَنان سُہ، in the same figure, like the king, like the king that is dead, in the same figure like the king that is dead. کُس چھُ وَنان؟ برناڈو۔ مارسلس چھُ بیٚیہِ وَنان، دَپان چھُس، مارسلس چھُ وَنان ناو، دَپان چھُس، یِم چھِ کَران کٲم اِن the same figure, یعنی کہِ یہِ چھُ أمِس ہٮ۪س دِوان، یُس مےٚ وَنیمَے، یہِ چھُ کِنٛگ سٕنٛز فِگر آسان۔ گوٚو بیٛاکھ اَکھ کیریکٹر اَسہِ توٚر فِکرِ، کُس تام چھُ کِنٛگ، ییٚمِس کِنٛگ ہیملٹ چھِ وَنان، تہٕ یِم چھِ وَنان تِژھٕے فِگر، تِژھٕے فِگر، یُس ہسا کِنٛگ سٕنٛز فِگر ٲس، یُس ہسا کِنٛگ سٕنٛز فِگر ٲس۔ گوٚو اَتہِ توٚر فِکرِ کِنٛگ، یہِ کِنٛگ کُس چھُ اوسمُت؟ کِنٛگ چھُ اوسمُت اَتھ ڈٮ۪نمارکَس منٛز کِنٛگ، تہٕ سُہ چھُ اوسمُت حکوٗمت کران، سُہ چھُ بَڑٕ قٲبِل کِنٛگ اوسمُت، تہٕ 2 رٮ۪تھ برونٛہہ چھِ تٔمۍ سٕنٛز موت گٔمٕژ واقع، تہٕ تَمہِ برونٛہہ یُس جنگ چھُ اوسمُت تٔمِس، تٔمۍ چھُ کوٚرمُت نارویَس خلاف جنگ، ناروے کِس علاقَس خلاف۔ تہٕ نارویَس منٛز یُس بادشاہ چھُ آسان، تٔمِس چھُ آسان ناو فوٹِنبرٛاس، تٔمِس چھُ آسان ناو فوٹِنبرٛاس۔ أسۍ چھِ وٕنہِ سیٖن فٔسٹَسٕے منٛز۔ یُس یہِ فوٹِنبرٛاس چھُ آسان، فوٹِنبرٛاس چھُ آسان بادشاہ، مگر یہِ چھُ آسان سپدیومُت قتل، یہِ چھُ آسان مورمُت کِنٛگ ہیملٹن۔ تہٕ اَتھ منٛز یُس نارویَس منٛز علاقہٕ چھُ آسان، سُہ واریاہ علاقہٕ چھُ آسان کِنٛگ ہیملٹن کھیوٚمُت۔ تہٕ یُس مےٚ گۄڈٕنیتھٕے ووٚن، خوف چھُ گژھان ظٲہِر، بہٕ وَنہٕ تۄہہِ سُہ کیٛازِ چھُ گژھان ظٲہِر، کہِ اَتٮ۪تھ چھُ دٔلیٖل وَنان ہروشو، دَپان چھُ اَتٮ۪تھ دٔلیٖل یِمَن کہِ یُس ہسا یہِ آلریڈی چھُ اَسہِ یہِ نارویٕکۍ علاقہٕ، نارویٕکۍ علاقہٕ۔ تہٕ بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ یہِ دٔلیٖل کیٛاہ چھُ، مگر بہٕ وَنہٕ تۄہہِ یُتھُے یِمو وٕچھ فِگر أمۍ سٕنٛز، تہٕ پَتہٕ چھُ مارسلس وَنان، دَپان چھُس مارسلس، أمِس وَنان، مارسلس وَنان أمِس ہروشوس، "Thou art a scholar, speak, Horatio. Thou art a scholar, speak to it, Horatio." یہِ چھُ وَنان ہروشوس، "ہے، کر سا کَتھ، ژٕ چھُکھ سکالر، ژٕ چھُکھ اَسہِ اوٚنمُت اَمے خٲطرٕ، ژٕ چھُکھ سکالر، سکالرس سۭتۍ کَرِ پانَے کِنٛگ کَتھ، أمِس گوسٹ سٕنٛدِس سپرِٹس سۭتۍ۔ تہٕ thou art a scholar, speak to it, Horatio." تہٕ ہروشو چھُ خوف زد، سٲری چھِ خوف زد، سٲری چھِ پتھ پتھ ژلان، سٲری چھِ پنُن خوف کران ظٲہِر۔ تہٕ ہروشو چھُ مگر توتہِ کران کٲم، یہِ چھُ أمِس وَنان، "بہٕ چھُسے ژےٚ چارج کران، I charge thee, speak، بہٕ چھُسے ژےٚ کران چارج، ژٕ وَن۔" مگر یہِ گوسٹ یُس چھُ، یہِ چھُنہٕ کٕہٕنۍ تہِ کَتھ کران۔ یہِ چھُ ژھۄپہٕ کٔرِتھ نیران۔ تہٕ گوسٹ چھُ نیران، تہٕ یہِ چھُ پَنٕنۍ، یُتھُے گوسٹ چھُ نیران، تہٕ وۄنۍ چھِ گژھان کٲم، وۄنۍ چھِ یِم پَنٕنۍ پٲٹھۍ دٔلیٖل وَنان، پانہٕ ؤنۍ کران ڈِسکس، ہے، کیٛاہ تام ہسا چھُ زبردست ڈٮ۪نمارکَس پٮ۪ٹھ خطرٕ یِنہٕ وول، ڈٮ۪نمارکَس چھِ سُچویشن چھَنہٕ اَصٕل کِہیٖنۍ، تہٕ ڈٮ۪نمارکَس گژھِ خۄدایی رٲچھ کَرُن، تہٕ یِم چھِ سورُے کران یہِ ایٚکٕسپلین۔ تہٕ أتھۍ دوران چھِ وَنان، دَپان چھُس، ہے، یُس ہسا فوٹِنبرٛاس، یہِ چھُ أمۍ سُنٛد سورُے وَنان، ہے، یُتھُے أمِس برناڈو چھُ وَنان، دَپان چھُس، ژٕ وٕچھ، زَن تی تٔتھۍ شکلہِ منٛز، زَن تی کِنٛگ تٔتھۍ اَٹایرَس منٛز، سُے أمِس ڈرٛٮ۪س لٲگِتھ۔ ہُہ چھُس وَنان ہروشو، آ، پٔزۍ پٲٹھۍ۔ تہٕ یہِ چھُ یِمَن ایٚکٕسپلین کران، یہِ اوس سُے زَن تی أمِس لٲگِتھ سورُے اَٹایر، سورُے آرمر اوس لٲگِتھ، ییٚمہِ ساتہٕ نارویَس خلاف أمۍ جنگ کوٚر۔ کٔمۍ کوٚر نارویَس خلاف جنگ؟ کِنٛگَن۔ تہٕ تَتھ دوران اوس أمِس تی لٲگِتھ، یہِ ہسا اوس تیُتھُے، سُے فرٛونِنٛگ ٲس أمِس، بَڑٕ سیڈ اوس یہِ، بَڑٕ غمگیٖن اوس یہِ، ہیٚرِ پٮ۪ٹھ بۄن تام اوس آرمر لٲگِتھ۔ تہٕ بیٚیہِ چھُ وَنان یِمَن اَکھ اِمپاٹنٛٹ کَتھ، دَپان چھُس، بہٕ کَرٕ ہا نہٕ بروسہٕ کِہیٖنۍ اگر نہٕ بہٕ پنٛنیو أچھو وٕچھِ ہا۔ گوٚو یہِ چھُ سکالر، سکیپٹِکل۔ تہٕ ہروشو چھُ وَنان کہِ بہٕ کَرٕ ہا نہٕ بروسہٕ کِہیٖنۍ، تہٕ وِد my own eyes اگر نَے بہٕ وٕچھِ ہا۔ گوٚو یُس یہِ اوس علاقہٕ، سُہ اوس ناروے، سُہ اوس ناروے۔ یُس تَمیُک بادشاہ اوس، تٔمِس کیٛاہ اوس ناو؟ فوٹِنبرٛاس۔ آ، بیٚیہِ ؤنۍ تو مےٚ، یُس یہِ چھُ کِنٛگ، أمِس مُتعلِق چھُ وَنان، دَپان چھُ، یہِ ہسا درٛاو کیٛاہ تام خطرٕ چھُ یَتھ سٲرسٕے ڈٮ۪نمارکَس، ڈٮ۪نمارکَس خلاف چھِنہٕ سُچویشن اَصٕل کینٛہہ، یُتھ نیرُن قبرِ منٛز، یُتھ روح نیرُن، سُہ پھیرُن یَپٲرۍ۔ تہٕ یِمَن چھُ پٮ۪وان ہروشو یِمَن وَنان، دَپان چھُ، تۄہہِ چھُو پَتہ، رومَس منٛز یُتھُے قتل و غارت گوٚو، رومَس منٛز یُتھُے عظیٖم شہنشاہ، عظیٖم سُہ سولیجر موٗد، تٔمۍ سٕنٛدِ قتلہٕ برونٛہہ کیٛاہ گوس رومَس منٛز؟ یعنی کہِ جوٗلیس سیٖزر، یُس اَکھ بوٚڑ بار، یُس بہادُر اوس، سولیجر اوس، سُہ گُزریو، سُہ موٗد۔ تٔمۍ سٕنٛدِ برونٛہہ کیٛاہ گوٚو؟ رومَس منٛز یِم قبرو منٛز درٛاے روح، تِم ٲسۍ سٹریٖٹَن منٛز نَژان، تِم ٲسۍ سٹریٖٹَن منٛز نَژان۔ یعنی کہِ یہِ چھُ یِمَن دِوان ظٲہِر کٔرِتھ پنٛنہِ جایہِ کہِ روح سُنٛد نَژُن نہ سا چھُنہٕ مُلکَس خٲطرٕ اَصٕل کینٛہہ۔ یِتھ پٲٹھۍ رومَس منٛز پَتہٕ تبٲہی گٔے، یِتھ پٲٹھۍ رومَس منٛز مُصیٖبت آو، تِتھَے کٔنۍ چھُ شاید ڈٮ۪نمارکَس پٮ۪ٹھ مُصیٖبت یِنہٕ وول۔ تہٕ أتھۍ سۭتۍ چھِ گژھان کٲم، تہٕ یُس یہِ وَنان چھُ، یا، یہِ چھُ وَنان، یُس مےٚ اوٚتام ووٚن، peace beg thee off, look where it comes again, where it comes again. تہٕ یہِ چھُ وَنان أمِس بیٚیہِ، یُتھُے یہِ یِوان چھُ، چھُ گژھان ظٲہِر، اَتہِ چھُ کَران، مارسلس چھُ وَنان، دَپان چھُس، where it comes again, یہِ چھُ بیٚیہِ یِوان۔ تہٕ وۄنۍ چھِ کران کوٗشِش سُہ یُس یہِ سُہ ہروشو چھُ، یہِ چھُ بیٚیہِ کران أمِس سۭتۍ کوٗشِش کَتھ کرنٕچ۔ تہٕ ہروشو چھُ أمِس وَنان، دَپان چھُس، ہے ژٕ وَن، اگر أسۍ چانہِ خٲطرٕ ہٮ۪کو تہِ کٔرِتھ، ییٚمہِ سۭتۍ ژےٚ سہوٗلیت یی، ییٚمہِ سۭتۍ ژےٚ سہوٗلیت یی۔ اگر أسۍ تہِ ہٮ۪کو کٔرِتھ، ژٕ وَن اَسہِ کیٛاہ چھُ کَرُن، أسۍ کَرو تی۔ نمبر اکھ۔ نمبر زٕ چھُس وَنان، دَپان چھُس، اگر ڈٮ۪نمارکَس سُچویشن، ڈٮ۪نمارکَس پٮ۪ٹھ مُصیٖبت یِنہٕ وول چھُ یا کینٛہہ گژھن وول چھُ، ژٕ وَن اَسہِ، ژٕ دِ اَسہِ خبر۔ اگرے کُنہِ جایہِ خزانہٕ چھُ چھُپِتھ، ژٕ وَن خزانہٕ کَتہِ چھُ تہٕ أسۍ کَرو سُہ خزانہٕ۔ اگر ژےٚ سُہ نِوٕز چھِ وَنٕنۍ، یہِ چھُنہٕ مگر ژھۄپہٕ کٔرِتھ، ژھۄپہٕ کَران، مگر ہروشو چھُ أمِس وَنان، "Stay, speak, speak, I charge thee, speak." مگر یہِ چھُنہٕ کَتھ کَران کٕہٕنۍ۔ تہٕ پوٗرٕ پٲٹھۍ ووٚن مےٚ، تہٕ مُصیٖبت چھُ شاید یِنہٕ وول، کیٛازِکہِ یُس ہروشو چھُ، ہروشو چھُ وۄنۍ یِمَن سُہ اَکھ کوٹ تہِ وَنہٕ بہٕ، اَکھ اِمپاٹنٛٹ کوٹ یُس مےٚ روٗمَس مُتعلِق ووٚن، سُہ چھُ وَنان سُہ، "In graves stood tenantless, in graves stood tenantless and shouted dead, did squeak and gibber in the Roman streets." Did squeak and gibber in the Roman streets, یُس مےٚ اوٚتام ووٚن۔ تہٕ وۄنۍ ووٚن مےٚ سٲرٕے سُچویشن۔ کِنٛگ گوسٹاو، تٔمۍ کٔر نہٕ کَتھ کٲنٛسے سۭتۍ۔ أمۍ تہٕ وۄنۍ یِمَن دٔلیٖل رومن سٹریٖٹَن منٛز یُتھُے روٗح ٲسۍ نَژان تہٕ مُصیٖبت اوس یِنہٕ وول، شاید چھُ یِنہٕ وول۔ أمۍ کوٚر کوٗشِش پَنٕنۍ کِنۍ یہِ مۄنراونٕچ، ژٕ وَن، اگر خزانہٕ چھُ، اگر مُصیٖبت چھُ، اگر چانہِ خٲطرٕ ہٮ۪کو أسۍ کینٛہہ کٔرِتھ تہٕ ژٕ وَن۔ مگر أمۍ کوٚر نہٕ کٕہٕنۍ کَتھ یِمَن سۭتۍ۔ یہِ درٛاو تہٕ بارنِڈو چھُ أتھۍ سۭتۍ وَنان یِمَن، یُس أسۍ سیٖن اینٛڈ ہیوٚت واتُن گۄڈٕنیُک سیٖن، سُہ چھُ وَنان، "It was about to speak, it was about to speak." کُس اوس وَنان؟ "It was about to speak when the cock crew, when the cock crew." اَتہِ چھُ اَکھ سُہ یُس اَسہِ بِلیٖف چھُ آسان پرٛانٮ۪ن کَتھَن پٮ۪ٹھ، شیکسپیر چھُ کَران استعمال۔ تُہۍ وٕچھِو، تُہۍ سٔنِو اَتھ منٛز بارنِڈو یُس وَنان چھُ، "It was about to speak when the cock crew." ییٚمہِ ساتہٕ ہسا کۄکرَن بانٛگ دِژ، زَن تہِ ہیٚژیٛاو أمۍ بولُن۔ پَتہٕ چھِ کَران کٲم، پَتہٕ چھِ کۄکَر بانٛگہِ پٮ۪ٹھ یِم ڈِسکس کَران۔ تَتہِ چھُ ہروشو تہِ وَنان، ہُم چھِس وَنان، اَسہِ ہسا چھُ بوٗزمُت یُتھُے کۄکَر بانٛگ چھِ کَران، روح، یِم بدروح چھِ یا باقٕے چھِ، یِم چھِ سٲری ژَلان واپَس، یِم چھِ پنٛنٮ۪ن پنٛنٮ۪ن جایَن گژھان، پنٛنٮ۪ن پنٛنٮ۪ن مُقامَن پٮ۪ٹھ بیٚیہِ گژھان واپَس۔ یِم چھِ کَران اَتھ پٮ۪ٹھ ڈِسکس۔ تہٕ ہروشو تہِ چھُ وَنان یی، دَپان چھُس، آ، مےٚ تہِ چھُ بوٗزمُت، مےٚ تہِ چھُ ہاف بِلیٖف اَتھ پٮ۪ٹھ کہِ ییٚمہِ ساتہٕ ہسا یہِ چھُ یِوان، یِم چھِ واپَس یِوان، کیٛازِکہِ یِم چھِ اَتہِ کَران کوٹ اَکھ کہِ یُس ہسا گاڈ آف ڈے چھُ آسان، سُہ گاڈ آف ڈے ہسا چھُ کَران کٲم، سُہ ہسا چھُ پَنٕنۍ حکوٗمت لاگان بیٚیہِ دۄہَس پٮ۪ٹھ کَرٕنۍ شروٗع، تہٕ ہُم ہسا چھِ ژَلان سٲری، ہُم چھِ ژَلان سٲری۔ وۄنۍ چھِ اوٚتام یہِ، اوٚتام مےٚ تۄہہِ جسٹ ووٚن، سورُے ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، کیٛازِکہِ پٕلے گژھِ واریاہ بٔڑ، تہٕ اَتہِ چھِ کَران یِم پانہٕ ؤنۍ، سٲری چھِ کَران پانہٕ ؤنۍ وۄنۍ پرٛامِس، أسۍ ہسا کَرو یہِ بیان، کیٛازِکہِ أمۍ سٕنٛز شکل، أمۍ سٕنٛز فِگر یُس ٲس، سۄ ٲس کِنٛگَس سۭتۍ رَلان، أسۍ کَرو سٲرٕے بیان یہِ کٔمِس؟ ہیملٹس، پرٛنس ہیملٹ۔ گوٚو، اَتہِ گوٚو وۄنۍ پرٛنس ہیملٹ اِنٹرٛڈیوٗس۔ یُس پرٛنس ہیملٹ چھُ، کِنٛگ ہیملٹ وٕچھ اَسہِ، پرٛنس ہیملٹ چھُ تہٕ پرٛنس ہیملٹ۔ گوٚو، پرٛنس ہیملٹ یُس چھُ، سُہ چھُ کِنٛگ ہیملٹ سُنٛد نیٚچوٗ۔ تہٕ اَمہِ پَتہٕ چھِ گژھان کٲم، وۄنۍ چھُ گژھان سیٖن سیکنٛڈ شروٗع، ایکٹ فٔرسٹ، سیٖن سیکنٛڈ۔ سُہ چھُ گژھان اَسہِ محل خان کِس أکِس کمرَس منٛز، أکِس ہالَس منٛز شروٗع۔ یوٚت اَژان چھُ، اَکھ چھُ اَژان بادشاہ کلاڈیَس، کِنٛگ کلاڈیَس، بیٚیہِ چھِ کویٖن گرٹروڈ، بیٚیہِ چھُ اَتٮ۪تھ پولونیَس، وزیٖرِ اعلیٰ چھُ، بیٚیہِ چھُ تٔمۍ سُنٛد نیٚچوٗ لیرٹس، تہٕ بیٚیہِ چھِ اٹینڈنٹس، بیٚیہِ چھِ کورٹِیَر، یِم میسنجرس چھِ، اَکھ چھُ وولٹمن تہٕ بیٚیہِ چھُ کارنیلس، بیٚیہِ چھُ پانہٕ ہیملٹ۔ ہیملٹ چھُ بَڑٕ ماتمی لباس لٲگِتھ، ماتمی چہرٕ کٔرِتھ، غم تہٕ غصہٕ بٕتھِس پٮ۪ٹھ ہٲوِتھ، چھُ ژھۄپہٕ کٔرِتھ بِہِتھ تہٕ بوزان چھُ۔ تہٕ کلاڈیَس چھُ کران شروٗع، دَپان چھُس، سورُے کینٛہہ وَنان، دَپان چھُ، أسۍ کیٛازِ سَمے اَتٮ۪تھ، أسۍ کیٛازِ سَمے اَتٮ۪تھ، یہِ چھُ یِمَن کَران سُہ کوت، وَنان چھُکھ، with mirth in funeral, with mirth in funeral and with dirge in marriage. یعنی کہِ وٕنکیٚس چھِ زٕ چیٖز اَسہِ، اَکھ چھُ اَسہِ غم، کٔمۍ سُنٛد غم چھُ؟ کلاڈیَس چھُ اوسمُت بوے ہیملٹ، ییٚمۍ سُنٛد ذِکِر کَرِ اَسہِ گوسٹ۔ تہٕ یہِ چھُ بَڑٕ دُکھی کلاڈیَس پَنٕنۍ پٲٹھۍ تہِ، وٕنہِ چھُنہٕ اَسہِ تَران فِکرِ أمۍ سُنٛد کیریکٹر کینٛہہ۔ تہٕ یِم چھِ وَنان، دَپان چھُ، اَسہِ اوس سُہ بوے، تٔمۍ سُنٛد غم چھُ سٲرسٕے ڈٮ۪نمارکَس پٮ۪ٹھ، سارنٕے چھُ یہِ غم، تِم گُزرے، مگر اَسہِ پَزِ نہٕ وۄنۍ اَتھ غمسٕے منٛز روزُن مُبتلا کینٛہہ۔ تہٕ بیٚیہِ چھُ یہِ اِنفارمیشَن دِوان، بیٚیہِ چھِ اَسہِ سٔرمٔنی کَمِچ، یُس ہسا مےٚ خانٛدر کوٚر، گوٚو أمۍ چھُ کوٚرمُت خانٛدر، یُس کِنٛگ اوس پرٛون ہیملٹ، تٔمۍ سٕنٛز خانٛدارِنۍ یُس ٲس گرٹروڈ، تٔمۍ سٕے سۭتۍ کوٚر أمۍ خانٛدر۔ تَوَے چھُ وَنان، یہِ چھُ وَنان، تَوَے کوٹ کَران، دَپان چھُ، therefore our sometimes sister, therefore our sometimes sister and now our queen, and now our کھرٛیٖن، یعنی کہِ یُس ہسا کُنہِ ساتہٕ اَسہِ بیٚنہِ ٲس، یعنی کہِ بھابھی ٲس، بیٚنہِ ٲس، سۄے ہسا بنے وۄنۍ مےٚ مِسِز، ناو ماے کُیٖن، سۄے چھِ وۄنۍ اَمِچ کُیٖن، سۄے چھِ مےٚ خانٛدارِنۍ، تٔمِس سۭتۍ کوٚر میریج، تَوَے چھِ وَنان with mirth in funeral and with dirge in marriage۔ یعنی کہِ زٕ چیٖز چھِ، اَکھ چھُ خانٛدر تہِ، بیٚیہِ چھُ یہِ۔ تہٕ أتھۍ سۭتۍ چھُ کَتھ ٹالان اَمہِ پَتہٕ، تہٕ یہِ چھُ کَران بیان وۄنۍ، تُہۍ کیٛازِ چھِو ییٚتہِ بیٚیہِ جمع گٔژھِتھ؟ تہٕ اَتہِ وٕچھ اَسہِ وۄنۍ کِنٛگ کلاڈیَس، بیٛاکھ کریکٹر۔ بیٚیہِ وٕچھ اَسہِ گرٹروڈ، سیٖن سیکنڈ یُس چھُ۔ بیٚیہِ وٕچھ اَسہِ پولونیَس، وزیٖرِ اعلیٰ، أمۍ سُنٛد نیٚچوٗ لیرٹس۔ بیٚیہِ وٕچھ اَسہِ وولٹمن۔ بیٚیہِ وٕچھ اَسہِ وولٹمن وٕچھ اَسہِ، بیٚیہِ وٕچھ اَسہِ کارنِلس۔ یِم چھِ میسنجرز، یِمن چھُ کیٛاہ تام پیغام نیُن تہٕ یہِ چھُ یِمن بیان کران۔ تۄہہِ چھو سارنٕے پتہ کہِ یُس اَسہِ فورٹِنبراسُک کِنٛگ چھُ، یعنی کہِ کِنٛگ سُنٛد نیٚچوٗ، تٔمِس تہِ چھُ ناو فورٹِنبراس۔ سُہ روٗد نہٕ، ہٹیو نہٕ پتھ کینٛہہ، سُہ کھوٚژ نہٕ پنٕنۍ میسیج دِنس کینٛہہ کہِ بہٕ ہسا کرٕ حملہٕ۔ سُہ ہسا چھُ حملہٕ کرن وول، تٔمۍ ہسا چھِ فوجی کٔرمٕتۍ جمع، سُہ ہسا کرِ حملہٕ یتھ پٮ۪ٹھ۔ تہٕ بہٕ ہسا سوزٕ تٔمِس پیغام کہِ تٔمِس چھُ پننہِ جایہِ چھُ تٔمِس باسان شاید أسۍ ہسا چھِ کمزور، یِمے وٲرڈ چھِ کران استعمال کلیڈیس، یا تہِ چھُ باسان تٔمِس یُس ہسا کِنٛگ ہیملٹ درٛاو، موٗد، تٔمۍ سٕنٛدِ موٗجوٗب چھِ أسۍ کمزور، یا تہِ چھُ اَسہِ کمزوری، سٲنۍ کمزوری وٕچھِتھ دَپان أسۍ ہسا کرو اَتھ حملہٕ۔ تہٕ وۄنۍ چھُ کران سُہ سوزان پیغام، بہٕ ہسا سوزٕ پیغام وولٹمن اینڈ کارنِلس ذٔریعہٕ تہٕ تٔمۍ سٕنٛدِس انکلس، تہٕ یُس انکل وٕنکیٚنس پریزنٹلی سٹیٹس چلاوان چھُ، سٹیٹس رن چھُ کران، تہٕ سُہ ہسا چھُ بٮ۪مار، سُے تارِ أمِس فِکرِ کہِ سُہ روزِ پننٮ۪ن شُرۍ خیالاتن سۭتۍ واریاہ دوٗر۔ تہٕ یِتھ کٔنۍ چھُ پیغام گژھان تیار، پیغام سورُے وَنہٕ نہٕ بہٕ کینٛہہ، اَمہِ پَتہٕ چھُ یہِ کران کٲم، اٹینشن ٹُوٲرڈز، اس لیے سُہ رُکہِ، سُہ کرِ نہٕ، سونٛچہِ نہٕ فٔردر کینٛہہ۔ پَتہٕ چھُ لیرٹس وَنان، لیرٹس وَن سا ژٕ کیٛازِ ژھۄپہٕ کٔرِتھ؟ تہٕ لیرٹس چھُ وَنان، ماے لارڈ، بہٕ ہسا اوسُس اَمہِ خٲطرٕ آمُت کہِ چانہِ یُس میریج سیرمنی چھےٚ، تَمے خٲطرٕ اوسُس بہٕ آمُت۔ تہٕ بیٚیہِ چھُس وَنان، مےٚ ہسا چھُ واپس فرانس گژھُن۔ گوٚو اَتہِ توٚر فِکرِ، لیرٹس چھُ فرانسَس منٛز پَران۔ تہٕ کِنٛگ کلاڈیسن ووٚن أمِس مٲلِس، مٲلِس ووٚن تہٕ مٲلِس ہیوٚت اِجازت، دَپان چھُس مٲلِس ہیوٚت اِجازت، تہٕ یہِ چھُ أمِس دِوان اَصٕل پٲٹھۍ اِجازت، ژٕ ہٮ۪کَکھ وۄنۍ فرانس گٔژھِتھ۔ تہٕ کلاڈیس تہِ چھُ گژھان واریاہ خۄش، بیٚیہِ چھُ دُعا تہِ أمِس کران۔ تہٕ اَمہِ پَتہٕ چھُ پھیران پَتہٕ پنٛنِس ہیملٹس کُن، and now my cousin Hamlet and my son۔ گوٚو یہِ چھُ کران وٲرڈ استعمال، بٹ now my cousin, اَمہِ پَتہٕ Hamlet and now my son۔ یعنی کہِ یہِ چھُ پَنٕنۍ عیٲری، پَنٕنۍ چالٲکی کران تِتھ کٔنۍ استعمال کہِ اَتے پٮ۪ٹھ سٹارٹ پٮ۪ٹھ، تہٕ یہِ چھُ أمِس کوٗشِش کران پانَس موٹِویٹ کرنَس أمِس کٕمو تام وٲڈو سۭتۍ ہیملٹس، وُنہِ چھَنہٕ اَسہِ پَتہ کینٛہہ۔ مگر ہیملٹ چھُ، سُہ تہِ چھُ بِہِتھ ژھۄپہٕ کٔرِتھ، تہٕ سُہ تہِ چھُ یوکُن بِہِتھ، سُہ چھُ وَنان اَکھ کوٹ کران، a little more than a kin and less than kind، a little more than a kin and less than kind۔ کُس چھُ وَنان؟ ہیملٹ۔ تہٕ یہِ چھُ کران سورُے بیان أمِس ہیملٹس، دَپان چھُس، اَسہِ پَزِ نہٕ دُکھ، ژےٚ چھے وُنہِ تہِ دُکھ۔ مول اوس، ہیملٹ سُنٛد مول، یعنی کہِ کلاڈیس سُنٛد مول اوس، سُہ تہِ موٗد، تٔمۍ سُنٛد مول تہِ موٗد۔ یہِ چھُ اَکھ ریٖت روزان، پرٛٮ۪تھ کٲنٛسہِ چھُ ییٚمہِ دُنیا منٛز نیرُن، اس لیے اَسہِ پَزِ نہٕ واریاہَس کالَس یہِ دُنیاہَس منٛز دُکھ تھاوُن کِہیٖنۍ۔ تہٕ یہِ چھُ أمِس اَکھ بیٚیہِ سجیشن دِوان کہِ ژٕ کر سا کٲم، اَتھ چھُ کُیِن تہِ کران مُداخلت، کُیِن تہِ چھِ وَنان، دَپان چھُس، ہے، یہِ دُکھ چھا ژےٚ یوت سۭتۍ؟ یہِ چھا عام ژےٚ یوت سۭتۍ دُکھ؟ یہِ چھُ وَنان أمِس، نہ، مےٚ یوت سۭتۍ چھُنہٕ کینٛہہ، بہٕ چھُس نہٕ اَکھ، بہٕ چھُس عامَن ہِنٛدۍ پٲٹھۍ اَکھ، ہیملٹ چھُ وَنان۔ کُس چھُ وَنان أمِس؟ کُیِن یُس چھُ وَنان، یُس مَدر چھِ آسان ہیملٹس۔ ہیملٹس چھُ بَڑٕ آسان أنٛدٕرۍ کِنۍ فیٖل کہِ أمۍ کیٛازِ کوٚر خانٛدر، کٔمِس سۭتۍ؟ کیٛازِکہِ اَسہِ چھُ تَران یہِ فِکرِ سٔلِلوکی منٛزٕے اَمہِ پَتہٕ کہِ یہِ کیٛازِ چھُ وَنان یِژھ کَتھ۔ تہٕ اَمہِ پَتہٕ چھِ گٔرٹروٗڈ وَنان، دَپان چھُس پنٛنِس نیٚچوِس، دَپان چھُس، let not thy mothers, let not thy mothers, let not thy mother lose her prayers. Let not thy mother lose her prayers, Hamlet. I pray thee, stay with us. Go not to Wittenberg. Go not to Wittenberg. Let not thy mother, let not thy mother lose her prayers, Hamlet. I pray thee, stay with us. Go not to Wittenberg. گوٚو، أمِس چھُ آسان کِنٛگ کلاڈیس، یُس چھُ آسان پِتُر أمۍ سُنٛد، انکل أمۍ سُنٛد، ییٚمۍ أمِس ووٚن، یہِ ہسا چھُ مےٚ وۄنۍ نیٚچوٗ، غم ترٛاو سا، غُصہٕ ترٛاو سا، ژٕ بیٚہہ سا بیٚیہِ ییٚتی وِٹنبرگس منٛز، ییٚتہِ ڈٮ۪نمارکس منٛز، ژےٚ چھُنہٕ ضروٗری وۄنۍ گژھُن واپس وِٹنبرگ کینٛہہ، ژٕ روز ایز چیٖف کورٹِیَر، ژٕ بن چیٖف کورٹِیَر، ژٕ روز ییٚتہِ وۄنۍ، تہٕ بیٚیہِ چھُکھ ژٕ ییٚتہِ یہِ سۄے صلاح چھِ دِوان موج تہِ، دَپان چھِ، ژٕ مہٕ گژھ کِہیٖنۍ۔ ہیملٹ چھُ تَتھ پٮ۪ٹھ کران کٲم، سُہ چھُ اَتھ کران أمِس، دَپان چھُس Hamlet, I shall in all my, and I shall in all my, and And I'll obey you, mother. I'll obey you, madam. یہِ چھُ وَنان پنٛنہِ کورِ، I'll obey you, madam. گوٚو یہِ چھُ وَنان أمِس، دَپان، بہٕ ہسا کَرٕ اوبے ژےٚ۔ کٔمِس وَنان؟ ماجہِ۔ یِم ہسا گٔے سٲری خۄش۔ یِمو دوٚپ، ہیملٹن کوٚر اقرار، سُہ ہسا روزِ ییٚتہِ، تٔمۍ ہسا کوٚر کٲم، موج تہِ گٔے خۄش۔ کِنٛگ چھُ وَنان أمِس، وَل سا وۄنۍ، کُیٖنہِ وَنان، نیرو۔ تہٕ اَتہِ پٮ۪ٹھ چھُ گژھان سٔلِلوکی سٹارٹ۔ تہٕ گۄڈٕنِچ سٔلِلوکی، سٔلِلوکی چھِ اَکھ سُہ ٹیکنیٖک، سٔلِلوکی چھُ سُہ ڈِوایس کوٚرمُت استعمال شیکسپیئرن، یَتھ منٛز پانسٕے سۭتۍ کَتھ چھُ کَران اَکھ کیریکٹر، تہٕ بیٚیہِ چھُ بوزناوان آڈینسَس پَنٕنۍ أنٛدرۍ خیالات، پَنٕنۍ نالیج، پَنٕنۍ سورُے کینٛہہ چھُ تَران فِکرِ، أمۍ سُنٛد پٕلانٕز، اِنَر پٕلانٕز، باقیَن کیریکٹرن چھُنہٕ تَران فِکرِ کِہیٖنۍ، سٲرٕے کینٛہہ سِچویشَن چھِ تَران فِکرِ۔ تہٕ گۄڈٕنِچ سٔلِلوکی یُس چھُ گژھان، سُہ چھُ گژھان، بہٕ پَرٕ نہٕ سٲرٕے کینٛہہ، اگر تُہۍ پوٗرٕ پٲٹھۍ چھِ سٲنۍ گۄڈٕنِچ سٔلِلوکی یَژھان بوزٕنۍ، مےٚ چھِ آلریڈی کٔرمٕژ سٔلِلوکی ٹرٛانسلیٹ کشمیٖری منٛز، اردوَس منٛز تہٕ اِنٛگلِشَس منٛز۔ تہٕ سٲنۍ سٔلِلوکی چھِ آڈیو ٹاکَن منٛز موٗجوٗد، یَتھ کَرٕ بہٕ تھوڑا بیان۔ وَنان چھُس، that this too too solid flesh would melt, thaw, and resolve itself in a dew, and resolve itself in a dew. That the everlasting had not fixed his cannon again a self-slaughter. O God, O God, how very stale, how very stale, flat and unprofitable seems to all the use of this world. تہٕ یہِ چھُ وَنان، بہٕ وَنہٕ بہٕ کیٛاہ چھُ وَنان، دَپان چھُس، یہِ ہسا چھُ وَنان کہِ کیٛازِ چھُنہٕ گژھان یہِ کِہیٖنۍ، بہٕ گژھٕ ہا ختمٕے، بہٕ گژھٕ ہا رِزالو شبنمس منٛز، ڈیو بَنہِ ہے مےٚ، بہٕ گژھٕ ہا ختم، مےٚ کیٛازِ چھُنہٕ میلٹ گژھان سورُے یہِ پان، مےٚ کیٛازِ چھُنہٕ ؤسِتھ پٮ۪وان پان، ووہ ووہ کران پانَس، بہٕ کیٛاہ چھُس وٕچھان پنٛنیو أچھو کہِ کیٛازِ چھُ ایور لاسٹِنٛگ یُس چھُ، تٔمۍ چھِ کٔرمٕژ خۄدکٔشی، تھٲومٕژ بین کٔرِتھ، نَتہٕ ہسا اوس مےٚ باسان بہٕ ژھٕنہٕ ہا پَنُن پان ختم کٔرِتھ۔ کیٛازِ چھُ ختم کران؟ یہِ چھُ دَپان، مےٚ ہسا سورُے باسان بکواس، ییٚمہِ دُنیاہُک سورُے فٲیدٕ، ییٚمیُک سورُے کیٛاہ چھُ باسان، مےٚ چھُ باسان سورُے دَزان زَن سورُے بکواس دُنیہُک فٲیدٕ۔ تہٕ أمِس کیٛاہ چھُ باسان؟ یہِ چھُ دَپان، پنٛنہِ ماجہِ ہٕنٛز ذِکِر کران، دَپان، تٔمۍ کیٛازِ کوٚر میٛٲنِس انکلَس سۭتۍ خانٛدر، یُس نہ سا میٛٲنِس مٲلِس لایق تہِ چھُ کِہیٖنۍ۔ عیٖژ ٲسا میٛانہِ ماجہِ جلدی، عیٖژ ٲسا تٔمِس جسمٲنی خواہشاتن ہُنٛد یوٗت گوٚمُت یہِ، تٔمۍ تھٲے أمِس سۭتۍ تعلقات۔ یعنی کہِ یہِ چھُ دِوان وۄنۍ اَتھ الزام، میٛٲنۍ موج نہ سا چھَنہٕ کیریکٹٲرڈ کِہیٖنۍ، تٔمِس ہسا اوس چاہت، جسمٲنی چاہت۔ تہٕ پَتہٕ چھُ کران پنٛنِس مٲلۍ سُنٛد وَنان، دَپان، میون مول کیُتھ اوس۔ یہِ چھُ کران بیان تٔمِس as like Hyperion and satyr to the uncle۔ انکلَس وَنان satyr, half goat and half اِنسان یُس آسان چھُ، ییٚمِس لسٹ فُل کیریکٹر چھُ آسان، تٔمِس وَنان، سُہ ہسا اوس میون انکل۔ تہٕ یِمَن نَے چھُنہٕ پانہٕ ؤنۍ کمپیرِسنٕے پانہٕ ؤنۍ کِہیٖنۍ۔ أمۍ کیٛازِ کوٚر أمِس سۭتۍ خانٛدر؟ یہِ ہسا اوس میون مول۔ پَتہٕ چھِ کران نیوبی، یُس ہسا ٹریجڈی کُیِن ٲس، ییٚمۍ سٲری مٲرۍ، تٔمۍ سُنٛد ذِکِر تہِ کران۔ بیٚیہِ کران کٲم ہرکیولس، ہرکیولس یُس رومن گاڈ اوس، یُس گریٖکُک زیوسُک سَن اوس، تہٕ سُہ ہسا اوس بہادُر، تٔمِس ٲسۍ تِم 12 کامہِ کرٕنۍ، 12 بہادُر پٲٹھۍ کرِ نِبایہِ تِم سارے کامہِ، تیُتھُے اوس میون مول۔ تٔمِس ٲس نالیج، سُہ اوس سَن گاڈٕکۍ پٲٹھۍ، لایک ہایپیریَن، تٔمِس ٲس knowledge about astronomy, about anything، یِتھ پٲٹھۍ ہایپیریَنس ٲس، یِتھ پٲٹھۍ ہسا سُہ پِلر چھُ بِٹویٖن أرتھ اینڈ ہیوَن، تِژھ زَن ریفرنس دِوان، میون مول ہسا اوس پِلر ڈٮ۪نمارکَس خٲطرٕ سٲرسٕے۔ تہٕ پَتہٕ چھُ وَنان، دَپان چھُس، پَتہٕ چھُ وَنان، دَپان چھُ، یُس ہسا میون مول اوس، تٔمِس ٲس ییٖژ نالیج، تٔمِس ٲس ییٖژ نالیج کہِ سُہ اوس ہٮ۪کان سورُے برداش کٔرِتھ۔ وۄنۍ گوٚو، یُس میون انکل چھُ، سُہ نہ سا اوس نہٕ تٔمِس لایق تہِ کِہیٖنۍ۔ پَتہٕ اوس وَنان، دَپان چھُ، سٔلِلوکی ختم چھُ گژھان، وَنان چھُ، It is not, nor it can be good. For, but break my heart, but break my heart, for I must hold my tongue. دَپان چھِ، یہِ نہ سا ہیٚکہِ نہٕ کِہیٖنۍ تہِ ثٲبِت ڈٮ۪نمارکَس خٲطرٕ گٔژھِتھ اَصٕل کینٛہہ۔ یہِ چھُنہٕ باسان مےٚ اَصٕل گوٚو کینٛہہ ڈٮ۪نمارکَس خٲطرٕ، یِمَن کوٚر پانہٕ ؤنۍ خانٛدر۔ وۄنۍ پَزِ مےٚ ہولڈ کَرٕنۍ ٹاک، کیٛازِکہِ اورٕ چھُ کُس تام یِوان۔ اورٕ کُس چھُ یِوان؟ اورٕ چھُ یِوان مارسلس تہٕ بیٚیہِ چھُ برناڈو، مارسلس، بیٚیہِ چھُ ہروشو۔ ہروشو، یِم چھِ سٲرٕے دٔلیٖل وَنان أمِس۔ اَسہِ ہسا وٕچھ، گۄڈٕ چھِ یِم کَران اَکھ أکِس، گٔے خۄش، کوٚرُکھ نالہٕ موٚت، کوٚرُکھ گرٛیٖٹ۔ یہِ چھُ وَنان أمِس لاڈ کٔرِتھ کَتھ، ہروشو، یِم چھِ ٲسۍ مےٚ اَتہِ توٚر فِکرِ فرٛٮ۪نٛڈ پانہٕ ؤنۍ۔ تہٕ یہِ چھُ وَنان أمِس، ژٕ کِتھ پٲٹھۍ آز یور ڈٮ۪نمارکَس منٛز؟ یہِ چھُ وَنان أمِس، بہٕ آس چٲنِس مٲلۍ سٕنٛدِس فنوٗرل پرٛوسیٖجنَس پارٹی خٲطرٕ۔ تہٕ دَپان چھُس، کِنہٕ ژٕ آکھ میٛانہِ ماجہِ ہِنٛدِ میریج خٲطرٕ؟ یہِ چھُ طنز کَران أمِس، طنزیہ لینٛگویج کَران استعمال اَتٮ۪تھ۔ تہٕ دَپان چھُس، نہ، بہٕ آس نہٕ اَمہِ خٲطرٕ کِہیٖنۍ، بہٕ آس ہُمہِ خٲطرٕ۔ پَتہٕ چھُ وَنان أمِس، مےٚ ہسا وُچھ چون مول۔ یہِ چھُ اَتہِ اٮ۪نکویری کَران ہیملیٹ، دَپان چھُس، کیُتھ اوس؟ آرمر اوسا لٲگِتھ سٲرسٕے؟ ہُم چھِ دِوان جواب۔